باطل گوٚو ناکام تہٕ حقس میلے فتح۔ شُکر ہسا چھُ، نعوذ باللہ من ذالک، کذاب ابن کذاب ہسا ہارنوو أسۍ۔ کذاب کٔمِس ووٚن؟ ابن کذاب، یعنی کذاب سُنٛد نیٚچوٗ کذاب۔ علی المرتضیٰ ہس تہِ ووٚنُن نعوذ باللہ کذاب، امام حسینس تہِ ووٚنُن۔ دوٚپُن، کذاب ابن کذاب ہسا ہارنوو أسۍ۔ ابن عفیف چھُ اکھ شخص اکھ أتھی، یہِ گوٚو کھڑا، دوٚپنس، اے ابن زیاد، خبردار، زبان رُکاو، یہِ ظٲلِم تہٕ جابر زبان رُکاو۔ کذاب ابن کذاب چھُکھ ژٕ۔ کذاب ابن کذاب چھُکھ، کذاب سُنٛد نیٚچوٗ کذاب چھُکھ ژٕ۔ بیٚیہِ چھُے کذاب سُہ تہِ ییٚمۍ ژٕ حٲکِم بنووُکھ، یعنی یزیدن۔ کٔمۍ؟ تہٕ ظٲلمن ہُنٛدُے دور اوس، یِم کیٛاہ وٕچھن ابن عفیفس۔ کینٛژن منٹن منٛز آو یہِ درجۂ شہادت واتناونہٕ أتھی۔ یُتُے وَنہٕ۔ تہٕ مُسلمانو، یِم درٛایہِ خوشی مناوان مناوان، یِم ظٲلِم درٛایہِ خوشی مناوان مناوان۔ حسین ابن علی سُنٛد سرِ مُبارک چھُ نیزس پٮ۪ٹھ کنہِ۔ کتھ پٮ۪ٹھ چھُ؟ نیزس پٮ۪ٹھ کنہِ چھُ حسین ابن علی رضی اللہ تعالیٰ عنہما سُنٛد سرِ مُبارک۔ یِم چھِ پکان سۭتۍ سۭتۍ، أکِس جایہِ وٲتۍ أکِس گِرجس منٛز۔ اتھ نزدیٖک ییٚلہِ وٲتۍ، نیٚبرٕ کنہِ رُکے، نیٚبرٕ کنہِ چھُ رُکتھٕے ہوت فرماوان، ظٲہِر گوٚو اکھ شِشتٕروٗ قلم۔ تاریخ طبری چھُ لیکھان، شِشتٕر قلم گوٚو، شاباش، کیٛاہ گوٚو قلم ظٲہِر؟ شِشتٕر قلم گوٚو ظٲہِر، أمۍ قلمن لیوٚکھ پانے دیوارس پٮ۪ٹھ۔ یِمن ظٲلمن برونٛٹھ کنہِ یُس دیوار گِرجا گرُک اوس، اتھ پٮ۪ٹھ لیوٚکھُن، دوٚپُن، اترجو امۃ قتلت حسینا، اترجو امۃ قتلت حسینا شفاعۃ جدہ یوم الحساب، شفاعۃ جدہ یوم الحساب۔ دوٚپُن، اترجو امۃ۔ أمۍ قلمن لیوٚکھ دیوارس، اترجو امۃ قتلت حسینا۔ کیٛاہ یہِ جماعت یِمو حسین کوٚر؟ کیٛاہ یہِ جماعت یِمو حسین واتنو بدرجے؟ اترجو امۃ، کیٛاہ یہِ چھا اُمید کران شفاعۃ جدہ یوم الحساب؟ کیٛاہ یِمن تہِ چھا اُمید کہِ أمۍ سُنٛد بٕڈبب کرِ یِمن قیامتٕکۍ دۄہ شفاعت؟ یِمو حسین شہادتس واتنو، یِمو حسین بے دردی سان شہید کوٚر، یہِ جماعت تہِ چھا اُمید تھاوان؟ أمِس جماعتس تہِ چھا وۄنۍ اُمید کہِ حسین سُنٛد بٕڈبب کرِ یِمن قیامتٕکۍ دۄہ؟ ییٚلہِ حسین کربلہٕ کِس سرزمینس پٮ۪ٹھ کھڑا گوٚو، گۄڈٕنیتھ کوٚر مےٚ تقریر۔ ییٚلہِ تقریر سۭتۍ مون نہٕ یِمو واپس کِہیٖنۍ، اتی کٔڑِن تِم خط پننہِ چندٕ منٛز نٮ۪بر، یُس زن 150 خط یِمو کوٗفیو سوٗزمُت اوس امام حسینس۔ دوٚپنکھ، اے کوٗفیو، یِم خط چھِ تُہنٛدۍ مےٚ دعوت نامہٕ، تُہنٛدے وننہٕ آس بہٕ یوٚت، بہٕ آس نہٕ پانہٕ یور۔ مگر یِمو ظٲلمو کوٚر انکار، دوٚپُکھ، یِم چھِنہٕ سٲنۍ خط۔ ییٚلہِ ساروٕے نِش واپس آے، دوٚپنکھ، او ظٲلمو، قیامتٕکۍ دۄہ چھُ میٲنِس نبیَس نِش شفاعت ژھانڈُن۔ اگر مےٚ پٮ۪ٹھ رحم کٔرِو، میٲنِس عیالس رحم کٔرِو، اسلامس سۭتۍ چھیڑِو نہٕ کینٛہہ، شفاعت ہا کَرِو قیامتٕکۍ دۄہ نبی۔ مگر ظٲلِم واپس یِوان وول اوس نہٕ۔ یاد ما چھُو پٮ۪وان، ییٚلہِ علی اصغر گوٚو، اما علی اصغرس ییٚلہِ ماجہِ دۄدٕے مۄکلیو، شیٚیہِ رٮ۪تۍ بچس ییٚلہِ دۄدٕے مۄکلیو، امام حسینن تُل کھۄنہِ، دوٚپُن، یزید ینو، یزید یو، اگر مےٚ سۭتۍ چھو لڑٲے، ییٚمِس شیٚیہِ رٮ۪تۍ بچس سۭتۍ کیٛاہ چھُ؟ اگر ییٚمِس ترٛیش دِیِو، بہٕ چاوناوہو حوضِ کوثر منٛز ترٛیش۔ مگر ظٲلِم چھِنہٕ اورٕ یہِ تہِ مانان۔ ترٛیش دِنہٕ بجایہِ چھُ ظٲلِم کمانہِ منٛز تیٖر کڑان تہٕ یہِ چھُ شیٚیہِ رٮ۪تۍ علی اصغرس حلقہِ مبارکس یِوان۔ حسین اوس ونان، یزیدیا، شفاعت کٔرِو میون بابا، مسا کٔرِو اسلامس سۭتۍ ظلم و تشدد۔ مگر مانن وٲلۍ تہٕ قلمن لیوٚکھ، کیٛاہ یہِ جماعت تہِ تھایا اُمید شفاعتٕچ؟ ییٚمۍ جماعتن حسین شہادتس، حساب کہِ دۄہ، قیامتٕکۍ دۄہ تہِ تھایہِ نا یِم نبی سٕنٛدِ شفاعتٕچ اُمید؟ تہٕ کینٛہہ روایات چھِ، یہِ شعر ہسا اوس اتھس برونٛٹھٕے تہِ لیکھِتھ۔ کینٛہہ روایت چھِ، یہِ شعر اوس، حتیٰ کہ اَجہِ روایات چھِ فرماوان کہ أمِس گرجا گھر کِس راہبس ییٚلہِ پرٛژھنہٕ آو، یتھ شعرس کوتاہ کال گوٚو، یہِ کٔمۍ چھُ لیوٚکھمُت؟ دوٚپنکھ، یہِ چھَنہٕ پتہ مےٚ لیوٚکھمُت کٔمۍ چھُ، البتہ چھُ یہِ ہن مےٚ پتہ، تُہنٛدِس نبی رحمت صلی اللہ علیہ وسلمس برونٛٹھ چھُ یہِ 500 برونٛٹھ آمُت لیکھنہٕ یُتھ یہِ شعر۔ تہٕ مسلمانو، ییٚلہِ أمۍ راہبن، أمۍ گرجا گرٕکۍ راہبن، أمۍ ییٚلہِ حسین سُنٛد روے وٕچھ نیزس پٮ۪ٹھ، أمۍ ییٚلہِ حسین سُنٛد یِم عیال وٕچھ، أمِس گوٚو ترس، دوٚپُن، اما یِم کۭتیاہ ظٲلِم چھِ، یِمو چھِ پننِسٕے نبی سٕنٛدۍ اولاد بے دردی سان شہیٖد کٔرمٕتۍ۔ مسلمانو، تِمن لوٗکن چھنہٕ شرم تہِ یِوان یزیدس حق وننٕچ، یِمن نہٕ یہِ احساس چھُ گژھان، ییٚمِس حسینس روے مبارکس بوسہٕ دِوان اوس پانہٕ حضور، یُس حسین پانہٕ روٚچھ کائناتٕکۍ محبوبن، ییٚمِس حسین سُنٛد محبت حضورو دوٚپ، ییٚمۍ حسینس محبت کوٚر، تٔمۍ کوٚر مےٚ محبت۔ حسین منی وانا من حسین۔ حضورو فرمو، بہٕ چھُس حسین تہٕ حسین چھُس بہٕ۔ یعنی ییٚمۍ حضور حسینس محبت کوٚر، تٔمۍ کوٚر رسول رحمتس محبت۔ ییٚمۍ ظالمن یہِ بے دردی سان شہادتس واتنو، کیا اس کو حق کہیں گے؟ اس کو حق مانیں گے؟ ییٚلہِ راہبن یہِ حسین سُنٛد روے وُچھ، دوٚپنکھ، 10,000 درہم دِمہو تۄہہِ بہٕ، اگر تُہۍ أکِس راتس یہِ دیٖہُن۔ کوتاہ؟ اگر أکِس راتس دیٖہُن مےٚ یوٗرۍ۔ فرماوان، یِم گٔے آماد، یِمن تہِ کیٛاہ غرض اوس؟ یِم گٔے آماد پونٛسہٕ رٔٹِتھ۔ اما یہِ حسین سُنٛد سرِ مبارک کوٚرُکھ أمِس حوالہٕ۔ فرماوان، أمۍ نیوٗ گرجا گرس منٛز، اتہِ کیٛاہ سپدیو؟ أمۍ اوٚن آب، آبہٕ سۭتۍ چھوٚلنس روے مبارک، یِم زُلُف چھٔلنس، یہِ گرد ہٹٲونس روے مبارکہٕ پٮ۪ٹھ، صاف کوٚرُن، عطر تہٕ کافوٗر أنِن تہٕ یِہوٚے مٔجنس۔ امہِ پتہٕ تھوٚوُن تھزرس۔ حسین ابن علی سُنٛد سرِ مبارک تھوٚوُن، ییٚلہِ تھزِ جایہِ تھوٚوُن، راتھ گُزرے واریاہ۔ یہِ چھُ اتھ رویس وٕچھان، توجہ حض۔ یہِ چھُ اتھ رویس۔ راتھ ییٚلہِ واریاہ گُزرے، یہِ چھُ رویس وٕچھان۔ أمِس ووٚتھ ہوش۔ دوٚپُن، یِتھِس اِنسانس سۭتۍ تہِ چھا ظُلم و تشدد کرنہٕ آمُت؟ فرماوان، أمۍ سٕنٛز حالت بدلے، چشمن ہٕنٛدۍ پردٕ گٔے یَلہٕ۔ یہِ فرماوان راہب، مےٚ ہسا وٕچھ برابر آسمان پٮ۪ٹھ امام حسینس تام نوٗرٕچ اکھ قطار باسے۔ امام حسین سٕنٛدِ سرِ مبارکہٕ پٮ۪ٹھ برابر آسمانن تام وٕچھ مےٚ نوٗرٕچہِ لہرٕ وۄتھان۔ یُتھُے مےٚ یُتُے ہوت وٕچھ، مےٚ پوٚر لا الہ الا اللہ محمد رسول اللہ۔ راتھ راتس حسین سٕنٛدِ سرِ مبارکس دیٖدار کرنہٕ پتہٕ فرماوان، یُتھُے دیٖدار کوٚرُن، صُبح ووت، اما صُبح تُلُن یہِ سرِ مبارک، یِمن کوٚرُن یہِ واپس حوالہٕ، یِمو تُل یہِ نیزس پٮ۪ٹھ۔ یزیدی فوجین، ابن زیاد چھُ، اما خولی چھِ، اما شمر چھِ، بٔڑۍ بٔڑۍ ظٲلِم چھِ سۭتۍ۔ فرماوان، بازرو منٛز چھِ یِم پکناوان یِمن۔ یزیدن بوٗز دمشقس منٛز قٲدۍ تہٕ بیٚیہِ حسین سُنٛد سرِ مبارک چھُ اورٕ پکناوان۔ تٔمۍ کوٚر آرڈر کہِ سورُے بازر سجٲیِو، سورُے بازر۔ یُتھُے آرڈر دیُتُن بازر سجٲیِو، أتھۍ سۭتۍ دیُتُن آرڈر، دوٚپُن ڈول یی واینہٕ، باجہِ یی واینہٕ سٲرسٕے دمشق کٮ۪ن شہرن منٛز۔ خیال تھٲیزیو مسلمان۔ اما باجہِ واینُک ییٚلہِ حُکُم دیُتُن، اتہِ چھُ خوشی ہُنٛد منظر، اتہِ چھُ بازرن منٛز ڈول یِوان واینہٕ، باجہِ یِوان بجاونہٕ۔ حضرت سہل چھُ اکھ صحابہٕ صٲب اکھ نبی صلی اللہ علیہ وسلم، یہِ اوس مُلکہِ شام گوٚمُت تجارت کرنہٕ خٲطرٕ برٛونٛہہ، یہِ آو اپٲری، أمِس گٔے حیرانگی، دوٚپُن، اما ییٚتہِ کتہِ نَس خوشی آز؟ ییٚتہِ کپٲرۍ باجہِ کیٛازِ واینہٕ یِوان آز؟ أمِس آو وننہٕ، حسین ہسا آو شہیٖد کرنہٕ۔ تٔمۍ سُنٛدُے سرِ مبارک چھُ اورٕ پکناوان یِم۔ دوٚپنکھ، تِم کپٲرۍ یِن؟ تِمو دوٚپُس، باب السؤال، دمشقس اکھ دروازٕ اکھ، تمے دروازٕ کِنۍ یِن تِم۔ دپان، یہِ چھُ انتظارس سۭتۍ۔ یہِ چھُ پرٛاران، اما اورٕ کر یی حسین ابن علی سُنٛد سرِ مبارک۔ فرماوان، یہِ چھُ انتظارس، ابن زیاد چھُ پکناوان، شمر چھُ پکناوان، بٔڑۍ بٔڑۍ یزیدی فوجن ہٕنٛدۍ سردار چھِ پکان، فوج چھُ خوشی مناوان پکان دمشق کِس شہرس منٛز۔ فرماوان، یُتھُے أمِس نظر پیٚیہِ، سہل رضی اللہ عنہ لوگ زبردست ودُن۔ أمۍ لوگ اوش ترٛاوُن، آے خاندانِ رسول چھِ یِم پردٕ نشیٖن خاتوٗن، یِم یِمن ظٲلمن سۭتۍ سۭتۍ چھِ یِمن پکناوان، یِم ظٲلِم یِمن پانس سۭتۍ سۭتۍ پکناوان، یِمو منٛز وۄژھ اکھا با پردٕ تہٕ با حیا۔ أمِس سہلس، اے شخص، ژٕ کُس چھُکھ، ژٕ کیازِ ودان؟ دوٚپنس، بہٕ حض چھُس نبی سُنٛد اکھ صحابی اکھ۔ یہِ ووت واپس، دوٚپنس، تُہۍ کٕم چھِو؟ دوٚپنس، بہٕ حض چھَس حسینس کوٗر سکینہ۔ سہلس روٗد نہٕ ہوش، أمِس ژٔج ودن کرٛٮ۪کہٕ نیٖرِتھ۔ دوٚپنس، ہے سکینہ، کینٛہہ ما چھُ حُکم تُہُنٛد یُتھ بہٕ خدمت ہٮ۪کہو تۄہہِ کُنہِ قٕسمٕچ یتھ ظُلم و تشدد کِس عالمس منٛز؟ دوٚپنس، کِہیٖنۍ ہیٚکِو نہٕ تُہۍ کٔرِتھ، البتہ اگر اکھ چیٖز کرنٲیِو، یہِ حسین سُنٛد یہِ سرِ مبارک پکنٲیہُن برٛونٛہہ۔ دوٚپنس، وجہ؟ دوٚپنس، تاکہِ لُکھ لگہِ ہن اُکنُے، یِم ظٲلِم روزِ ہن نہٕ اَسہِ سۭتۍ سۭتۍ کینٛہہ۔ یِم ظٲلِم ابن زیاد، یِم یزیدی فوج، یِم گژھن اَسہِ نِش تھوڑا دوٗر، یِم گژھن حسین سٕنٛدِس سرِ مبارکس کُن۔ أسۍ گژھو یِمن نِش جُدا، تاکہِ أسۍ پکو یِمن پتہٕ پتہٕ۔ تُہۍ دٔپتو یِمن، یہِ پکنٲیتون برونٛٹھ۔ اما سہل لٲریو یپٲرۍ، ییٚمِس سرِ مبارک نیزس پٮ۪ٹھ چھُ، أمِس دِتِن ژور ہتھ درہم۔ دوٚپنس، او شخصا، ژٕ پکھ سا برونٛٹھ، تیز پکھ سا، بہٕ ہسا دِمے یوٗت رقم۔ تہٕ با پردٕ یِم با حیا خاتوٗن آیہِ پتھ کُن، یِم چھِ پتہٕ پتہٕ پکان۔ یِم زن مرد یِمن سۭتۍ ظٲلمن ہٕنٛدۍ پکان ٲسۍ، تِم لارے حسین سٕنٛدِس سرِ مبارکس کُن۔ تہٕ مسلمانو، باجہِ کٔمۍ واینٲونو؟ کٔمۍ حض واینو؟ یزیدن واینٲونو باجہِ دمشق کِس شہرس۔ اگر حسین سٕنٛدِس خاندانس غم اوس، غمس تہٕ باجس کیٛاہ کٲم؟ تی حض؟ غمس تہٕ ڈول واینس کیٛاہ کٲم؟ گوٚو حسین سُنٛد غم کرن والٮ۪ن چھُ استدعا، باجہِ وایُن چھُنہٕ جٲیز یتھ منٛز، ڈول وایُن چھُنہٕ جٲیز یتھ منٛز۔ حسین سُنٛد غم کرُن چھُ ٹھیٖک، لیکن اگر کانٛہہ انسان امام حسین سٕنٛدِس محبتس منٛز باجہِ وایہِ یا ڈول وایہِ یتھ محرم کِس رٮ۪تس منٛز یا محرم کٮ۪ن گۄڈنِکٮ۪ن 10 دۄہن منٛز، اس کی کوئی جوازیت نہیں ہے، کیونکہ باجہِ چھُ امہِ دۄہ وویمُت یزیدن، اگر کوئی اس طرح باجا بجائے گا تو تٔمۍ کوٚر کٔمۍ سُنٛد طریٖقہٕ اختیار تیٚلہِ؟ توجہ چھا مےٚ کُن؟ تہٕ مسلمانو، ییٚلہِ زن حسین سُنٛد سرِ مبارک چھُ برونٛہہ برونٛہہ پکناونہٕ آو، اما ابن زیاد وغیرہ چھِ پکان، خولی چھُ پکان، اما أمۍ دِژ کرٛیکھ، خولیَن دِژ کرٛیکھ یزید سٕنٛدِس دروازس برونٛٹھ کنہِ۔ دوٚپُن، اَسہِ اوٚن نعوذ باللہ، نعوذ باللہ، ذلیل سُنٛد سرِ مبارک۔ ہے، اَسہِ اوٚن نعوذ باللہ رسوا انسان سُنٛد سرِ مبارک۔ اَسہِ اوٚن نعوذ باللہ ملامت وٲلِس انسان سُنٛد سرِ مبارک۔ یزیدن کٔرٕس واپس ملامت، دوٚپنس، ملامت ژےٚ، رسوٲیی ژےٚ، ذلالت ژےٚ۔ یُتھُے سرِ مبارک اندر آو، یزیدی دربارس منٛز واتناونہٕ، توجہ تھٲیزیو واپس خیال، أتھۍ چھُ یِم دلیل بناوان نۄقطس، یِم زن یزیدس صحیح مانان چھِ۔ فرمان، ییٚلہِ یزید سٕنٛدِس دربارس منٛز سرِ مبارک واتناونہٕ آو، خوشی دِژ البتہ۔ یزید گوٚو مخاطب حسین سٕنٛدِس سرِ مبارکس، دوٚپنس، ہے حسین، افسوس، اگر مےٚ ژےٚ مقابل ژےٚ تہٕ مےٚ گژھِ، بہٕ مارہتھ نہٕ ژٕ کینٛہہ۔ ابن زیادس نسا پزِ ہے حسین شہید کرُن، یہِ ہسا اوس مےٚ نِش اَنُن زِندَے۔ حسین اوس مےٚ نِش اَنُن، یہِ اوس نہٕ شہادتس واتناوُن۔ حسین سٕنٛدِس سرِ مبارکس کُن گوٚو، رویس کُن گوٚو مخاطب یہِ بے وقوف۔ دوٚپُن، حسین، اگر لگہٕ ہاے، بہٕ کرہتھ نہٕ شہید۔ أمۍ بے وقوفن تہِ چھِ اَمہِ ساتہٕ أمۍ سٕنٛدِس سرِ مبارکس، أمۍ سٕنٛدِس وجوٗدس لورِ سۭتۍ یِمن لبہِ مبارکن گیُنٛدمُت بحیثیت نعوذ باللہ۔ امہِ ساتہٕ تہِ چھُ اکھ اہلِ بیتن ہُنٛد محب کھڑا گوٚمُت، اے یزید، یِمن لبن مہ گِنٛد ژٕ امہِ ناپاک لورِ سۭتۍ کینٛہہ، یِمن لبہِ مبارکن پاک رسول رحمت صلی اللہ علیہ وسلم سٕنٛدیو لبہِ مبارکو بوسہٕ دِتمٕتۍ چھِ۔ تہٕ مسلمانو، امِچ حقیقت ٲس کیٛاہ؟ حسینس یہِ ونُن کہِ اگر ژٕ مےٚ مقابل آسہٕ ہکھ، بہٕ کرہتھ نہٕ شہید۔ خولیس یہِ ونُن کہِ ملامت ژےٚ، حسین اوس مےٚ نِش زندے انُن۔ کینٛہہ حضرات چھِ دلیل بناوان کہِ یزیدن ہسا کٔر پنٕنۍ ناراضگی اظہار، امیُک مطلب گوٚو یزید اوس نہٕ دشمنِ حسین۔ مگر نادانو، یہِ چھنہٕ تۄہہِ پتہ کہِ حسین سُنٛد بوٚڑ بار دشمن چھُ اصلی یزیدے۔ حسین سُنٛد بوٚڑ بار دشمن چھُ اصلی۔ مجھے پہلے بتاؤ کہ ابن زیاد کٔمۍ سوٗز؟ مجھے بتاؤ شمر کو کس نے بھیجا؟ مجھے بتاؤ خولی کو کس نے بھیجا؟ جو کام ابن زیاد نے کیا، کس کے حکم سے کیا؟ اب جب کام ختم ہوا، وۄنۍ چھس پَیی ظالمس، وۄنۍ چھُس بہٕ لُکن منٛز رسوا۔ یزیدس چھِ وۄنۍ پَیی، وۄنۍ چھُس بہٕ لُکن منٛز، وۄنۍ چھُس بہٕ لُکن منٛز ذلیل نظرِ یِم بہٕ وۄنۍ وٕچھنہٕ۔ لُکن منٛز پننِس پانس دفاع کرنہٕ خٲطرٕ چھُ یہِ خولیس ونان، حسین اوس نہٕ شہید کرُن۔ پنٕنۍ ذات رسوٲیی نِش بچاونہٕ خٲطرٕ چھُ یہِ ونان، حسین اوس نہٕ شہادتس واتناوُن کینٛہہ۔ حسینس برونٛٹھ کنہِ مُخٲطِب گٔژھِتھ چھُ یہِ پنٕنۍ ذات رسوٲیی تہٕ بے عزتی نِش بچاونہٕ خٲطرٕ، دُنیہٕچن نظرن منٛز حقارت گژھنہٕ نِش بچاونہٕ خٲطرٕ چھُ یہِ پنُن حسین سٕنٛدِس وجوٗدس کُن مُخٲطِب گژھان، اے حسین، اگر مےٚ مُقابل یی ہیٚکھ، بہٕ مارٕ ہتھ نہٕ کِہیٖنۍ۔ مگر دراصل چھِ سٲرسٕے پالسی پرٛک پتہٕ کُس کران؟ سٲرٕے پالسی کٔر یزیدن مُخٲطِب۔ اگر یزیدس پتہ چھُ حسین چھُ خاندانِ رسولُک، اگر یزیدس پتہ چھُ حسین چھُ خاندانِ رسولُک اکھ غلام، یزید جُکٲوِ پنُن کلہٕ۔ یزید گوٚو نہٕ جُکاونہٕ خٲطرٕ تیار۔ اگر حسینس نِش بڑیو بڑیو صحابہٕ صٲبو احترامن کلہٕ جُکو، یزیدس اوس نا حق واتان؟ اوسُس نا حظ واتان؟ تہٕ مسلمانو، دربارس منٛز واتنہٕ پتہٕ، یزید سٕنٛدِس دربارس منٛز واتنہٕ پتہٕ، یِم زن کینٛہہ قٲدی خواتین آسہٕ، یِمن سۭتۍ بیمار زین العابدین اوس، یِم آیہِ روانہٕ کرنہٕ مدینہ منورہ۔ کوٚت آیہِ روانہٕ کرنہٕ؟ تہٕ امہِ پتہٕ کیٛاہ کوٚر یزیدن؟ اسلامس سۭتۍ کیٛاہ کوٚر یزیدن؟ مکہ مکرمہ سۭتۍ تہٕ کُس ظلم و تشدد کوٚر یزیدن مدینہ منورس پٮ۪ٹھ؟ انشاءاللہ الرحمن سُہ کرو أسۍ آیندٕ بیان۔ یزید سٕنٛز یہِ ظالمان تہٕ جابران یہِ کٲم، یۄس أمۍ مدینہ منورس سۭتۍ امہِ پتہٕ کٔر۔ اکھ گٔے اوٚتام، ییٚمہِ سۭتۍ یِمو واقعاتو تل مکمل فکرِ چھُ تران کہِ یزیدس ٲس نہٕ کانٛہہ ہمدردی حسینس سۭتۍ، یزیدس ٲس نہٕ کانٛہہ ہمدردی حسین سٕنٛدِس اہل و عیالس سۭتۍ، یزیدس تہٕ تِہنٛدٮ۪ن فوجن ٲس نہٕ کانٛہہ ہمدردی رسول رحمتس سۭتۍ کینٛہہ۔ تہٕ مسلمانو، امہِ پتہٕ یزید کم حالات چھُ برپا کران مسلمانن پٮ۪ٹھ، انشاءاللہ الرحمن امیُک بیان کرو أسۍ آیندٕ جمعہ پٮ۪ٹھ۔ کِتھ پٲٹھۍ کوٚر أمۍ حملہٕ مدینہ منورس، کِتھ پٲٹھۍ کوٚر أمۍ حملہٕ مکہ مکرمس، انشاءاللہ تۄہہِ گژھِ واضح یِہے کتھ کہِ حسین چھُ حقس پٮ۪ٹھ اوسمُت تہٕ یزید چھُ باطلس پٮ۪ٹھ اوسمُت۔ اوے موٗجوٗب چھُ انسان یہِ کتھ وننہٕ خٲطرٕ مجبوٗر گژھان کہِ حسینس سۭتۍ چھنہٕ کانٛہہ یزیدس ہمدردی ٲسمٕژ۔ حسین چھُ حق تہٕ باطل چھُ یزید۔ توجہ چھا مےٚ کُن؟ اگرچہ یزید مسلمان کلمہ گو چھُ اوسمُت، اگرچہ یزید تمہِ منٛز اوسمُت چھُ یِم نماز پرن وٲلۍ تہٕ نماز مانن وٲلۍ چھِ ٲسمٕتۍ، لیکن یزید کو ہم حق نہیں کہہ سکتے۔ کیازِ؟ تۄہہِ پیٚیو یاد، حضوٗرو فرمو، تۄہہِ منٛز ترٛٲو مےٚ تِتھے پٲٹھۍ اکھ ناو اکھ، یِتھ پٲٹھۍ نوح سُنٛد ناو چھُ۔ یِتھ پٲٹھۍ صحابو کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ناو کیٛاہ؟ فرمووُکھ، میٛانیو صحابو، میٛانیو اُمتیو، یِتھ پٲٹھۍ نوح سٕنٛدیو قومو منٛز کینٛہہ شخص نوح سٕنٛدِ نایہِ پٮ۪ٹھ سوار گٔے تہٕ تِم بچے۔ تِم یِتھے پٲٹھۍ یُس یتھ نایہِ پٮ۪ٹھ سوار گژھِ، سُہ تہِ۔ فرمووُس، اے میٛانہِ محبوب، سا ناو کیٛاہ؟ دوٚپنکھ، اہل بیتی۔ مےٚ ہسا ترٛوو تۄہہِ منٛز حسین، مےٚ ہسا ترٛوو تۄہہِ منٛز امام حسن، مےٚ ہسا ترٛوو تۄہہِ منٛز حضرت فاطمہ الزہرا، مےٚ ہسا ترٛوو تۄہہِ منٛز حضرت علی المرتضیٰ سُنٛد ناو۔ یہِ ہسا چھُ اکھ ناو اکھ، یُس اتھ نایہِ پٮ۪ٹھ سوار گژھِ، زانُن گژھِ۔ تٔمِس چھو کامیٲبی، تٔمِس چھو نجات۔ شاباش، تٔمِس چھو ییٚمہِ ناوِ کیٛاہ، بلکہِ ییٚمہِ ناو ڈُباونٕچی کوٗشِش کٔر، اس کو حق نہیں کہہ سکتے ہیں، وہ باطل ہے، وہ دشمن اسلام ہے۔ اور جو یزید کو حق مانتے ہیں، وہ یزید کے وفادار مانے جائیں گے، اور جو حشر یزید کا ہوگا، انشاءاللہ وہی حشر ان کا بھی ہوگا جو یزید کی ہمدردی دل میں رکھتے ہیں۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ پروردگار عالمین اسلامس دِ فتح، اے رب العالمین اسلامس دِ فتح، مسلمانن دِ فتح و نصرت۔ پروردگارا یتھ جماعتس کر نار گلزار۔ صلی اللہ علیک یا رسول۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ دل و جانم ژےٚ پٲری یا محمد، بہٕ وندے ڈٲٹھۍ سٲری یا محمد۔ اللہ آگا ژٕ چھُکھ مقصوٗد ژٕے مطلوٗب دُنیا، ژٕ چھُکھ محبوٗب بٲری یا محمد۔ وسلم علیک۔ مےٚ چھُ ماحول گوٚمُت لول چٲنۍ، اگر دِلس چھم بے قرٲری یا محمد۔ ییٚمہِ کیسٹہِ برونٛٹھ چھِ اکھ کیسٹ جناب مولانا عبدالرشید داودی صٲبٕنۍ ریلیز گٔمٕژ، ییٚمیُک نمبر زن 91 چھُ۔ کیسٹُک موضوع چھُ شہادت اور حضرت امام حسین رضی تعالیٰ عنہ۔ بوٗزِو امہِ کیسٹٕچ اکھ جھلک۔ کیسٹُک نمبر چھُ 91۔ ربِ کائنات تہِ فرمائے، اے شہید، ون میٲنِس جنتس منٛز چھا کانٛہہ کمی؟ حالانکہ کمی چھنہٕ، خدایس تہِ چھِ پَیی اَتہِ چھنہٕ۔ چھَس نہ حض پتہ؟ تۄہہِ چھا مےٚ کُن توجہ؟ خدایس تہِ چھِ پتہ اَتہِ چھنہٕ، مگر توپت تہِ پرٛژھِ أمۍ سٕے، دَپٮ۪س، اے بندے خدا، ون میٲنِس جنتس منٛز چھا کانٛہہ کمی؟ دَپٮ۪س، ربا، چٲنِس جنتس منٛز نہ حض چھنہٕ کانٛہہ۔ اے انسان، ون تیٚلہِ کیٛاہ دلیل چھے؟ اے شہید، ون تیٚلہِ کیٛاہ وجہ؟ میٲنِس جنتس منٛز کیٛازِ چھُے نہٕ ژےٚ مزٕ یِوان؟ کتہِ چھُے ژےٚ مزٕ یِوان؟ دَپٮ۪س، اے ربا، یُس مےٚ مزٕ میدانِ جہادس منٛز آیاو، ییٚلہِ دشمنن ہٕنٛدۍ گُرۍ مےٚ پٮ۪ٹھ پکان ٲسۍ، تِہنٛدۍ پڑر میٲنِس وجوٗدس ریز ریز کران ٲسۍ، ییٚلہِ دشمنن ہٕنٛز تلوار میٲنِس وجوٗدس ٹُکرٕ ٹُکرٕ کران ٲسۍ، ییٚلہِ میون خوٗن زمیٖنس پٮ۪ٹھ پٮ۪وان اوس، تیُتھ مزٕ چھُم نہٕ یتھ جنتس منٛز، یُتھ تتھ لچھِ پٮ۪ٹھ یِوان اوسُم۔ کیٛازِ؟ جنتس منٛز یُس جنتی گوٚو، بار بار میلٮ۪س نہٕ دیٖدار۔ آ خدایا، پانہٕ چھُکھ کتہِ تام، مےٚ کتہِ چھُ چون دیٖدار؟ جنتس منٛز کتہِ میلہِ سارنٕے دیٖدار؟ مگر مسلمانو، شہیدس کیٛازِ امہِ ساتہٕ مزٕ یِوان؟ اتھ چھِ وجوہات یِمے۔ حضورو فرمو، ییٚلہِ أمِس خوٗنہٕ قطرٕ زمیٖنس پٮ۪ٹھٕے اوس پٮ۪وان، رب چھُس امے ساتہٕ دِوان دیٖدار۔ أمِس چھُ رۄب سٕنٛدِس دیٖدارس ییٖژاہ لذت تہٕ یوٗتاہ مزٕ لگان۔ دپان، ہا خدایا، یتھ جنتس منٛز بیٚہما نہٕ کینٛہہ، بلکہِ کیٛاہ گوٚژھ گژھُن؟ قتلت و احیی، بہٕ گوٚژھُس یُن مارنہٕ، بیٚیہِ گوٚژھُس یُن زِندٕ کرنہٕ، بیٚیہِ گوٚژھُس یُن یِتھے پٲٹھۍ مارنہٕ، بیٚیہِ گوٚژھُس یُن زِندٕ کرنہٕ، بیٚیہِ گوٚژھُس یِتھے پٲٹھۍ شہیٖد کرنہٕ یُن۔ بہٕ کرٕ ہا بار بار چون دیٖدار۔ تہٕ مسلمانو، حضور فرمو، أکِس أکِس خوٗنہٕ قطرس بدلہٕ مۄکلایہِ پروردگارس نِش یہِ شہیٖد، واقعی رۄبہٕ سٕنٛدِ رضا خٲطرٕ یُس شہیٖد گوٚمُت آسہِ، أکِس أکِس خوٗنہٕ قطرس بدلہٕ مۄکلایہِ یہِ پروردگارس نِش 70-70 ساس گُنہگار۔ تہٕ حضوٗرو فرموو، أمِس چھُنہٕ تکلیٖف اَمہِ ساتہٕ، شہادت ییٚمہِ ساتہٕ یہِ لبان چھُ رۄب سٕنٛدِ رضا خٲطرٕ، أمِس چھُنہٕ ایذا تہٕ تکلیٖف واتان اَمہِ ساتہٕ، کیٛازِ یہِ چھُ رۄب سٕنٛدِس دیٖدارس منٛز محو۔ لگان چھُنہٕ أمِس اَمہِ ساتہٕ، یِتھ پٲٹھۍ تۄہہِ بوٗزمُت آسہِ، مِصرٕ کیو خاتوٗنو ییٚلہِ اَتھٕ ژھٕنۍ ژٔٹِتھ حُسنِ یوٗسف وٕچھُکھ، تِمن لٔج نہٕ تیوٗت کال پَیی، یوٗت کال تِمو اَتھٕ ژٔٹۍ، سورہ یوٗسفس اندر، تیوٗت کال لٔج نہٕ تِمن پَتہٕ، یوٗت کال تِمو اَتھٕ ژھٕنۍ ژٔٹِتھ۔ تَتھ کیٛاہ وجوہات ٲسۍ؟ تِم ٲسۍ حُسنِ یوٗسفس منٛز محو گٔمٕتۍ۔ یوٗتاہ محو آسہٕ تِم خاتوٗن گٔمژٕ کہِ پنٕنۍ اَتھٕ ژٔٹۍ تِمو، مگر پتہ لٔجِکھ نہٕ۔ یہِ گوٚو حُسنِ یوٗسف، یُس وۄنۍ رۄبہٕ سُنٛد دیٖدار کرِ۔ تہٕ یپٲرۍ ووٚتھ اعلیٰ حضرت عظیم الببرکت رفیع الدرجت امام احمد رضا خان فاضل بریلوی، دپان حسنِ یوسف پہ کٹی مصر میں انگشت زناں، یا رسول اللہ۔ سٲری ؤنِو، کیٛاہ ووٚنُن؟ یا رسول اللہ۔ حسنِ یوسف پہ کٹی مصر میں انگشت زناں، سر کٹاتے ہیں تیرے نام پر مردانِ عرب، یا رسول اللہ۔ اگر ہوٚتہِ اَتھٕ ژٔٹۍ حُسنِ یوٗسف وٕچھِتھ، اے میانہِ محبوبہ، چون روے وٕچھِتھ حض چھِ عربٕکۍ لوٗکھ پننہِ گردن ژھٕنان ژٔٹِتھ۔ مسلمانو، یاد تھٲیِو سا، حضرت حبیب رضی اللہ تعالیٰ عنہ، نبی سُنٛد وفادار صحابی، مگر واے، اَکہِ دۄہ چھُ اوٚش ترٛاوان، اَکہِ دۄہ چھُ وَدان، اَکہِ دۄہ لوٚگ خوٗن ہارنہِ۔ حضوٗرو فرموو، اے حبیب، لم تبکی، ژٕ کیٛازِ چھُکھ وَدان؟ شاباش، ژٕ کیٛازِ چھُکھ؟ دوٚپنَس، محبوبہ، بہٕ حض چھُس وَدان ییٚمہِ موٗجوٗب کہِ مےٚ حض ٲس ہا نِکاح، بہٕ کَرٕ ہا، مگر مےٚ حض چھُ خوٗبصوٗرت نہ حض چھُس بہٕ، مےٚ حض چھِ کینٛہہ نُقُص جسمس منٛز، وجوٗدس منٛز، ییٚمہِ کہِ وجہ مےٚ نِکاح کانٛہہ ہیٚکہِ نہٕ دِتھ۔ بہٕ حض چھُس اَمے موٗجوٗب اوٚش ترٛاوان تہٕ وَدان۔ کائناتٕکۍ حبیب صلی اللہ علیہ وسلمو کوٚر کھڑا، اے حبیب، وَلہٕ یوٗرۍ، وَلہٕ یوٗرۍ، فلٲنی جایہِ چھُ اکھ انصار، اکھ مدیٖنُک روزن وولا، گژھ تٔمِس دپ، حضوٗرو فرمووُے، یۄس ژےٚ بچی چھے، سۄ دِن مےٚ نکاحس منٛز۔ کٔمِس ٲس دِنۍ؟ أمۍ سٕے، أمۍ سٕنٛدِس صحابس۔ اما ییٚلہِ یہِ گوٚو، مگر واے، روے چھُنہٕ خوٗبصوٗرت کینٛہہ، أمۍ سُنٛد وجوٗد چھُنہٕ خوٗبصوٗرت کینٛہہ۔ یُتھُے دروازس پٮ۪ٹھ ووت، دستک دِژٕن دروازس، اما کمرٕ گوٚو یَلہٕ۔ ییٚلہِ نٮ۪بر درٛاو یہِ انصار شخص، کتہِ دَزوس؟ دوٚپنَس، بہٕ حض چھُس یِتھ پٲٹھۍ، مےٚ حض چھُ نکاح کرُن، بہٕ حض چھُس نکاحُک پیغام ہٮ۪تھ آمُت۔ تۄہہِ یۄس بچی چھو، سۄ دِیِو سا تُہۍ مےٚ۔ یُتھُے أمۍ یہِ لفظ یوت بوٗز، اما یہِ بڑکیو، أمِس کھٔژ زبردست شرارت۔ دوٚپنَس، اے شخص، اے حبیب، پننِس وجوٗدس کُن تہِ ترٛاو نظر، ژےٚ چھے نا پتہ ژٕ کیٛاہ چھُکھ؟ ژٕ کس کورِ اکھ نکاحُک پیغام نِنہِ؟ ژٕ چھُکھ نہٕ نکاحس لایق۔ چون وجوٗد چھُنہٕ قابلِ نکاح کینٛہہ، ژٕ چھُکھ نہٕ خوٗبصوٗرت کینٛہہ، ژٕ چھُکھ نہٕ قابلِ میانہِ لڑکی لایق کینٛہہ۔ دپان، یہِ درٛاو واپس۔ واپس پھیٖرِتھ ووٚننَس، بہٕ اوسُس سوٗزمُت رسول اللہ۔ کٔمۍ اوسُس سوٗزمُت؟ حضور صلی اللہ علیہ وسلم۔ دپان، أمۍ کٔرٕس اَتھس تھپھ، تُلُن واپس کمرس منٛز نیوٗن۔ اَتہِ آیہِ أمِس گرٕ واجِنۍ۔ دوٚپنَس، پرواے چھُنہٕ کینٛہہ، حضوٗرو ییٚلہِ ژٕ سوٗزمُت چھُکھ۔ مگر ییٚلہِ گرٕ واجنہِ اَتہِ بوٗز، أمۍ مونُس نہٕ۔ دوٚپنَس، بہٕ ہٮ۪کَن نہٕ پنٕنۍ کوٗر أمِس اِنسانَس دِتھ، ییٚمِس نہٕ صوٗرت چھِ ٹھیٖک، یُس نہٕ خوٗب روے تہٕ خوٗب شکل چھُنہٕ۔ حبیب چھُ فرماوان، بہٕ چھُس دوٗرٕے پہن بِہِتھ، ییٚلہِ مےٚ باسیو أمۍ سٕنٛز گرٕ واجنہِ مون نہٕ أمِس یہِ لڑکی میٲنِس نِکاحس منٛز دِنۍ، بہٕ ہسا ژوٚلُس۔ بہٕ ہسا، یُتھُے یہِ ژوٚل، اما ہُپٲرۍ بوٗز بچی، اما لڑکی ٲس بیٚیِس کمرس منٛز بِہِتھ، وفادار نبی بچی، یا دَوان دَوان دوٚپُن، مولا، یُس مہمان حضوٗرو سوٗز، چاہے یُتھ چھُ تیُتھ چھُ، مےٚ حض چھُ قبوٗل۔ حضوٗرن ہُنٛد سوٗزمُت نہ حض ہٮ۪کہٕ بہٕ واپس کٔرِتھ۔ اے بابا، بہٕ حض چھُسن یہِ قبوٗل کران۔ اما یُتھُے وۄنۍ بابہٕ نٮ۪بر درٛاو أمِس ژھانٛڈنہِ، حبیب چھُ ژوٚلمُت۔ اَمہِ دۄہ دوٚپُن، بہٕ کیٛاہ کرٕ ییٚلہِ أمِس گرٕ واجنی چھِ مانان؟ حبیب چھُ ژوٚلمُت، واے، اَتھٕ مُرن مُرن چھُ لاران یہِ پتہٕ پتہٕ۔ یہِ گوٚو دَوان دَوان، یہِ بیوٗٹھ مسجد نبوی کِس کوٗنس منٛز وَدنہِ۔ یہِ بیوٗٹھ وَدنہِ واے، یُتھُے وَدان چھُ، یَپٲرۍ گوٚو دَوان دَوان یہِ انصار شخص، أمۍ سٕنٛز یہِ لڑکی ٲس، یہِ لاریو، یہِ گوٚو حضوٗرن خدمتس منٛز۔ دوٚپنَس، اے حضوٗر، یُس ژےٚ شخص سوٗزمُت اوسُتھ، میٲنۍ بچی حض چھِ آماد، سُہ حض کرِ تٔمِس سۭتۍ نکاح، مگر سُہ حض چھُ آمُت تَتہِ۔ مےٚ حظ ساڑیو سُہ حظ لوٚگ مےٚ اَتہِ۔ دوٚپنَس، "گژھ ژٕ کر خانٛدرٕچ تیٲری تہٕ بہٕ کرن سُہ تیار تہٕ بہٕ سوزن سُہ توٗرۍ مہراز بٔنِتھ، پرواے چھُنہٕ۔" اما یُتھُے یہِ خانٛدرٕچ تیٲری کرنہِ گوٚو، یہِ اوس أمیٖر شخص، یہِ اوس بڑِ خاندانُک شخص، یپٲرۍ اوٚن ییٚمۍ حبیب لایق، دوٚپنَس، "اے حبیب، مُبارک چھُے۔" أمِس دوٚپُن، "اے حبیب۔" دوٚپنَس، "محبوبہ، کتھ حظ پٮ۪ٹھ؟" دوٚپنَس، "مُبارک چھُے، ژےٚ چھے آماد گٔمٕژ سۄ بچی۔" أمِس ووٚتھ أچھو کِنۍ أچھ، دوٚپنَس، "محبوبہ۔" تٔمِس نہ حظ مون گرٕ واجنہِ۔ تٔمۍ حظ دوٚپُس، "بہٕ دِمہٕ نہٕ أمِس بدصوٗرتس یہِ پنٕنۍ بٔچی۔" دوٚپنَس، "حبیب چھُ اوسُے سُہ یوٚتُے ژھانٛڈنہِ آمُت۔" تٔمۍ دوٚپ، "نہ، بہٕ کرٕ أمِس سۭتۍ نکاح۔"